ٹاٹھیو بچو، أسۍ چھِ پران ٲٹھمہِ جمٲژ ہُنٛد سبق رفاقت۔ پوٚر اَسہِ راتھ، آز پرو أسۍ اَمِکۍ سوال جواب۔ سوال نمبر 1 چھُ، بُلبُل کیٛازِ اوس لنٛجہِ پٮ۪ٹھ پریشان؟ جواب گوٚو، بُلبُل اوس لنٛجہِ پٮ۪ٹھ پریشان تِکیٛازِ شام اوس گوٚمُت تہٕ سُہ اوس پننہِ آلہِ نِش واریاہ دوٗر پیوٚمُت۔ زُتنہِ کیٛاہ ووٚن بُلبُلَس؟ زُتنہِ ووٚن بُلبُلَس زِ ژٕ مہٕ بَر کانٛہہ غم، کر سکھر، سکھر گوٚو کر ژٕ تیٲری، بہٕ واتناوَتھ ژٕ پنٛنِس ٲلِس نِش۔ ترٛیٚیِم سوال گوٚو، یہِ نظم پٔرِتھ کیٛاہ نصیحت چھُو تُہۍ لبان؟ یہِ نظم پٔرِتھ چھِ أسۍ یِہوٚے نصیحت لبان زِ اَسہِ پَزِ أکِس بیٚیِس اکار بکار یُن۔ پَتہٕ چھُ اَسہِ بَچو بیٛاکھ سوال، لفظ رَلٲیِو۔ زُو دیُن، زُو کھسُن، زُو ژھٮ۪نُن، زُو اَژُن، زُو ژَٹُن تہٕ زُو پھیرُن۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، یِمَن شعرَن بَنٲیِو نثر۔ آلہِ نِش چھُس دوٗر پیوٚمُت، شام گوم، یَتھ گٔٹِس منٛز کور گژھٕ، وۄنۍ کیٛاہ بَنیوم؟ دَپان، یہِ چھُ وَنان بُلبُل، بہٕ ہسا چھُس آلہِ نِش واریاہ دوٗر پیوٚمُت تہٕ یَتھ اَنہِ گٔٹِس منٛز کور گژھٕ وۄنۍ؟ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش، کر سکھر وۄتھ ترٛاو غم، ہاوَے بہٕ گاش۔ دَپان، ییٚلہِ ہسا مُشکِل وقت آسہِ، زانٛہہ تہِ گژھِ نہٕ اُمید ترٛاوٕنۍ۔ آش گوٚو اُمید۔ کر سکھر وۄتھ ترٛاو غم، ہاوَے بہٕ گاش۔ دَپان، مُشکِل وقتَس منٛز گژھِ نہٕ اُمید ترٛاوٕنۍ۔ تہٕ زُتٕنۍ چھِ وَنان أمِس، ژٕ کر تیٲری تہٕ بہٕ ہاوَے ژےٚ گاش۔ بَچو، ٲسۍ اَتھ رفاقتَس أتی سوال اَسہِ، تُہۍ لیکھِو یِم تہٕ اِنشاء اللہ صُبحَس پَرو أسۍ پَتہٕ بیٛاکھ سبق۔